آز حظ چھُ شبِ قدر، مےٚ کٔرۍتو حظ مدد، یِہوٚے شبِ قدر حظ اوٚنمو ؤسیٖل۔ کٲنٛسہِ آسہِ نہٕ صدقہٕ، آسہِ زکوٰۃ، آسہِ 1 رۄپے، 2 رۄپیہِ، 10 رۄپیہِ، اَسہِ کٔرِو وٕنکیٚنَس مدد یِم۔ یِم چھِ ٹھیٖک ٲسمٕتۍ، سڈنلی چھُ ٹیوٗمر درٛامُت۔ ٹیوٗمر چھُنہٕ لۄکُٹ اوسمُت کینٛہہ، ٹیوٗمر چھُ اوسمُت 4.5 کِلوٗ۔ اَسہِ اگر ماجہِ کینٛہہ کیُتھ گوٚو، أسۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ مٲج ہیٚکہِ مول بٔنِتھ، مگر مول ما ہیٚکہِ مٲج بٔنِتھ؟ یہِ سۭتۍ أسۍ ماجہِ وَنو، تِم ہٮ۪کو أسۍ مٲلِتھ۔ وٕچھِو حظ، یہِ حظ چھِ اَسہِ مٲج ییٚتٮ۪تھ زِندٕ لاش ییٚتٮ۪س وٕنکیٚنَس۔ کانٛہہ ہیٚکیٛاہ برداشت کٔرِتھ پنٛنہِ ماجہِ ہٕنٛز یِژھ حالات وٕچھِتھ؟ بہٕ نہ حظ چھُس نہٕ ہٮ۪کان کَتھ کٔرِتھٕے کینٛہہ، مےٚ حظ چھُ گژھان دَم۔ مےٚ دٲرِو نہٕ تُہۍ کِہیٖنۍ، مگر مےٚ کٔرِو حظ مدد، تَس خۄداے سُنٛد سوال حظ چھُ۔ یُس یِمَن سٮ۪س چھَکھ أنٛدٕر کٔڑمٕژ بَچہٕ دانہِ منٛز، سۄ چھِ ٲسمٕژ 4.5 کِلوٗ۔ گٔے 4 ؤری آز أتھۍ سۭتۍ۔ مےٚ حظ چھِ شُرۍ، یِم ٲسۍ پَران، یِم تہِ چھِنہٕ وۄنۍ کِہیٖنۍ سکوٗل گژھان، یِم تہِ حظ چھِ مے سۭتۍ لٔگۍمٕتۍ۔ بہٕ تہِ زَن حظ گژھٕ ہا، بہٕ تہِ کَرٕ ہا عیٖد پنٛنِس گَرَس منٛز، بہٕ ییٚلہِ نہٕ ہیٚچھِ سۭتۍ تَتہِ بِہِتھ، بہٕ چھَس نہٕ 2 دۄہ تہِ ہٮ۪کان گَرِ کٔڑِتھ کینٛہہ، مےٚ چھِ گژھان آکسیٖجَن کَم۔ مےٚ چھِ لَگان واریاہ پونٛسہٕ دَواہَس، واریاہ پونٛسہٕ۔ ڈاکٹر چھِ وَنان، أسۍ ہٮ۪کو نہٕ ییٚتہِ کِہیٖنۍ کٔرِتھ، أسۍ ہٮ۪کو یُتُے کٔرِتھ، دَگہِ ہُنٛد دَوا دِتھ۔ تُہۍ گٔژھِو نٮ۪بَر، تُہۍ کٔرِو نٮ۪برٕ پانَس سرجری۔ مگر مےٚ نہ حظ چھِنہٕ پونٛسَے۔ خانہ کعبَس کٔرِو طواف، یِم 30 روزٕ آیہِ مو ؤسیٖل، مےٚ کٔرِو مدد۔